بہٕ چھَس نیہا رینا۔ مےٚ چھُ آز برونٛٹھ 3 رٮ۪تھ خانٛدر کوٚرمُت سجاد احمد میٖر، یُس روزن وول چھُ لوٗسوٕنی پُلوامہ۔ بہٕ تہِ چھَس پانہٕ روزان لوٗسوٕنی پُلوامہ۔ مےٚ چھُ یہِ بَڑٕ ہوش ہوا سان پننہِ مرضی سان یہِ ڈِسِجن نیوٗمُت۔ مےٚ آو نہٕ اَتھ کٕہٕنۍ تہِ فورس کرنہٕ، کٕہٕنۍ تہِ دباو آو نہٕ مےٚ کرنہٕ۔ اَتھ منٛز چھَس بہٕ واریاہ زیادٕ خۄش، مےٚ چھِ پَنٕنۍ خوشی اَتھ منٛز۔ بیٚیہِ چھَس نہٕ بہٕ لۄکٕٹ بٔچی کِہیٖنۍ نہٕ، بہٕ چھَس 30۔ بہٕ چھَس نہٕ ماینر کینٛہہ، بہٕ چھَس میجر۔ بہٕ ہٮ۪کہٕ پَنُن ڈِسِجن آرام سان نِتھ۔ مےٚ آو نہٕ کٕہٕنۍ تہِ دباو، کٕہٕنۍ تہِ فورس آو نہٕ مےٚ کرنہٕ۔ مےٚ گٔے وٕنکٮ۪ن خانٛدرَس 3 رٮ۪تھ۔ وٕنکٮ۪ن چھِ یِم میون فادر مدر چھِ، تِمن چھُ وٕنکٮ۪ن دباو یِوان کرنہٕ، فورس یِوان کرنہٕ پننہِ تِمن کمیونٹی تھرٛوٗ۔ کیازِ چھُ یِوان کرنہٕ، مےٚ چھَنہٕ پَیی۔ بہٕ چھَس پننہِ لایفہِ منٛز واریاہ زیادٕ خۄش۔ بہٕ چھَس پننِس ہسبنڈس سۭتۍ واریاہ زیادٕ خۄش۔ بہٕ چھَس ٹھیٖک، اَصٕل، سکوٗن سان بِہِتھ۔ مےٚ اَسہِ دِیِو زِندٕ روزنہٕ۔ اَسہِ کُس تیُتھ کیٛاہ قتل کوٚر کہِ مطلب اَسہِ چھِ وٕنکٮ۪س سٲری پَتہٕ؟ کَتھ خٲطرٕ؟ کَمہِ خٲطرٕ؟ بہٕ ہٮ۪کہٕ نا پَنُن ڈِسِجن نِتھٕے نہٕ، مےٚ چھُنہٕ تیٚلہِ کٕہٕنۍ تہِ رایٹ۔ بہٕ چھَس واریاہ زیادٕ خۄش۔ اَسہِ دِیِو اَصٕل پٲٹھۍ روزنہٕ، سکوٗن سان دِیِو بیٚہنہٕ، تُہۍ تہِ بِہِو اَصٕل پٲٹھۍ، أسۍ تہِ بیٚہمو اَصٕل پٲٹھۍ۔ بہٕ چھَس خۄش، واریاہ زیادٕ خۄش چھَس بہٕ۔ وۄنۍ چھُ وٕنکٮ۪ن یِوان میٛانہِ فیملی دباو کرنہٕ۔ کیٛازِ چھُکھ یِوان کرنہٕ، مےٚ چھَنہٕ پَیی نہٕ۔ 3 رٮ۪تَن اگر نہٕ تِمَن کانٛہہ اِشوٗ اوس، کانٛہہ اعتراض اوس 3 رٮ۪تَن، وٕنکٮ۪ن کیٛاہ دٔلیٖل گٔے تِمَن اچانک؟ تِم گٔے ویٖڈیو بَناونہٕ خٲطرٕ مجبوٗر۔ بہٕ چھَس واریاہ زیادٕ خۄش، واریاہ ہیپی چھَس بہٕ پنٛنِس ہسبنڈَس سۭتۍ، ییٚمِس کہِ ناو چھُ سجاد احمد میٖر۔ بہٕ چھَس تٔمِس وایِف فاطمہ میٖر۔